چھِ تِم۔ مثلاً حضرت عبداللہ ابن مسعود فرماوان، برونٛہہ کالہِ پننِس زمانس منٛز ٲسۍ زٕ نشان منتخب کران۔ پتہٕ ٲسۍ دوڑ لگاوان، کُس واتہِ اتھ نشانس نِش برونٛہہ۔ ہاں؟ پتہٕ ٲسۍ دوڑ لگاوان۔ گویا کہ یہِ ریسنگ یُس سسٹم اوس، یُس آز زمانس منٛز موجود چھُ، تتھ زمانس منٛز تہِ اوس سُہ ریسنگ موجود۔ حضرت عائشہ، ٹاٹھیو بچو سۭتۍ تھٲیِو یاد، ڈاکٹری بعد میں اسلام پہلے، پروفیسری بعد میں اسلام پہلے، اور لائر بعد میں اسلام پہلے۔ ہر کُنہِ قدمس پٮ۪ٹھ چھُ پنُن پیغمبر اور پنُن دیٖن یاد تھاوُن۔ ییٚلہِ تۄہہِ تُہنٛزِ زندگی منٛز دیٖن آسِوٕ، تُہۍ بٔنِو بہتریٖن لائر تہِ۔ ییٚلہِ تُہنٛزِ زندگی منٛز دیٖن آسِوٕ، تُہۍ بٔنِو بہتریٖن پروفیسر تہِ۔ ییٚلہِ تُہنٛزِ زندگی منٛز دیٖن آسہِ، تُہۍ بٔنِو بہتریٖن ڈاکٹر تہِ۔ ییٚلہِ تُہنٛزِ زندگی منٛز دیٖن آسہِ، تُہۍ بٔنِو بہتریٖن انجینئر تہِ۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، محمد رسول الله. وقال تعالى: وما أرسلناك إلا رحمة للعالمين. وقال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. وقال عليه الصلاة والسلام: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما وألحقنا بالصالحين. آمين. محمد حامدِ حمدِ خدا بس، محمد حامدِ حمدِ خدا بس، خدا مدحِ مصطفیٰ بس۔ دیروز در بستان سرا ہمہ طوطیانِ خوش‌نوا، کہتی تھیں وہ نعتِ مصطفیٰ بلغ العلیٰ بکمالہ۔ قمریاں بھی شوق میں، قمریاں بھی شوق میں، ڈالے ہوئے سر طوق میں، کہتی تھیں وہ شوق میں، حسنت جمیع خصالہ۔ سن کے چڑیوں کی چہچہے، سن کے چڑیوں کی چہچہے، انسان بھلا کیوں چپ رہے، لازم ہے اسے کہ یوں کہے، صلوا علیہ وآلہ۔ حسنِ یوسف دمِ عیسیٰ یدِ بیضا داری، حسنِ یوسف دمِ عیسیٰ یدِ بیضا داری، آنچہ خوباں ہما دارند تو تنہا داری۔ کی محمد سے وفا تو ہم تیرے ہیں، کی محمد سے وفا تو ہم تیرے ہیں، یہ جہاں کیا چیز ہے، کیا لوح و قلم تیرے ہیں۔ خرد نے کہہ بھی دیا لا الہ تو کیا حاصل، خرد نے کہہ بھی دیا لا الہ تو کیا حاصل، دل و نگاہ مسلمان نہیں تو کچھ بھی نہیں۔ تو شاہیں ہے، بچوں، تو شاہیں ہے پرواز ہے کام تیرا، تو شاہیں ہے پرواز ہے کام تیرا، تیرے سامنے آسمان اور بھی ہے۔ اور اساتذہ کرام کے لیے اکبر الہ آبادی نے ایک موقع پر کہا تھا، نقشوں کو تم نہ جانچو، نقشوں کو تم نہ جانچو، لوگوں سے مل کے بیٹھو، میں کہوں گا طلباء سے مل کے بیٹھو۔ نقشوں کو تم نہ جانچو، طلباء سے مل کے بیٹھو، کیا چیز جی رہی ہے، کیا چیز مر رہی ہے۔ اگرچہ بت ہے جماعت کے آستینوں میں، اگرچہ بت ہے جماعت کے آستینوں میں، مجھے ہے حکم اذاں، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور کٲشِر شٲعرن ونیاو، صاحبو ستھ چھم مےٚ چٲنی، وتھ مےٚ اصلٕچ ہاوتم، کوٗت کالا روزٕ بیزان، زانہِ ہُنٛد مستاو چاوتم۔ شکلہِ چھُس انسان، مگر انسانیت نِش بے خبر، ہیاوتم مت امتحان، ییٚمہِ شکلہِ مت منٛدچھاوتم۔ اور بیٚیہِ شٲعرن ونیاو، اسلام کِس گۄلابس بیٚیہِ سُے بہار یی نہ، دِل منٛز چھُ اضطرابس، دِل کُے قرار یی نہ۔ میانیو ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سونٛچان اوسُس تۄہہِ برونٛہہ کَنہِ کیٛاہ بیان کرو، چوٗنٛکہِ معصوٗم بچہِ، یِہٕنٛز لیولہِ ہُنٛد بۄن وَسُن واریاہ مُشکِل چھُ گژھان۔ بچن منٛز بیان کرُن، یہ آپ کے اساتذہ زیادہ جانتے ہیں۔ أسۍ چھِ اکثر بیشتر بڑٮ۪ن لوٗکن منٛز بیان کران اور پتہٕ لۄکچہِ لیولہِ منٛز یُن، یہِ چھُ واریاہ دُشوٲری اَسہِ خٲطرٕ۔ سونٛچان اوسُس سیٖرتُک چونکہ پروگرام چھُ اور سیٖرت کہِ حوالہٕ کیٛاہ کرو عرض۔ اور سجاد صٲبن تُہنٛدۍ کٔر میون یہِ مسلہٕ حل، یہِ کمہِ حوالہٕ چھِ مےٚ کتھ کرٕنۍ۔ انسانس اندر چھُ اللہ پاکن اندر اکھ سسٹم تھوٚومُت اور اندر اکھ جوہر اکھ تھوٚومُت، یتھ أسۍ ونان جوہر محبت۔ کیٛاہ ونہوس؟ یہِ انسان چھُ مجبوٗر محبت خٲطرٕ۔ وۄنۍ کرِ کُنہِ ساتہٕ والد صٲبس سۭتۍ محبت، یا کرِ والدہ سۭتۍ محبت، یا کرِ پننِس لۄکٹِس بٲیِس سۭتۍ محبت، یا کرِ پننِس بٔڑِس بٲیِس سۭتۍ محبت، یا کرِ دادا جانس سۭتۍ محبت، یا کرِ دادی جانس سۭتۍ محبت، نانی جانس سۭتۍ محبت، نانا جانس سۭتۍ محبت۔ پۄپھِ سۭتۍ، ماسہِ سۭتۍ کرِ، کٲنٛسہِ نتہٕ کٲنٛسہِ سۭتۍ کرِ یہِ محبت ضروٗر۔ اور اگر امہِ برونٛہہ پہن قدم ترٛاوو، تہٕ دُنیاہس منٛز چھِ واریاہ چیٖز یِم خوٗبصوٗرت چھِ آسان۔ اور خوٗبصوٗرت چیٖز ییٚمہِ ساتہٕ اِنسان وٕچھان چھُ، ضروٗر چھُ تَتھ کُن پَنُن، أمۍ سُنٛد یہِ دِل بے قابوٗ گژھان اور اَتھ کُن چھُ مٲیِل گژھان۔ مثلاً، أسۍ نِمو کانٛہہ پھوٗل، پوش نِمو کانٛہہ، گۄلاب نِمو۔ گۄلاب چھُ ہر لۄکٹِس، ہر بٔڑِس، ہر بُزرگس پسنٛد۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ اَتھ سۭتۍ چھُ فطری طور پر محبت کران۔ اگر صحنس منٛز پارک آسہِ تہٕ دادا جان لوگُن ژٹُن یہِ پوش، تہٕ لۄکٕٹ کورِ ہن چھِس، أمۍ سٕنٛز ونان، پوتی ونان، دپان چھِس، "یہِ مہ ژٹ کینٛہہ، اتھ چھِ أسۍ خوشبوٗ حٲصِل کران، یہِ چھُ شوٗبان اَتٮ۪س۔" گویا کہِ أمِس بچس چھُ اتھ پوشس سۭتۍ اور اتھ پارکہِ سۭتۍ، اتھ کُلِس سۭتۍ فطری طور پر محبت۔ یہِ فطری محبت کیازِ چھُس؟ اس لیے کہ یہِ پوش چھُ خوٗبصوٗرت۔ کیٛاہ چھُ؟ خوٗبصوٗرت۔ اگر مکان بہتریٖن سے بہتریٖن بنٲیِتھ آسہِ، پنٕنۍ گٲڑۍ عٲلیشان آسہِ، فطرت چھُ یہِ ونان کہِ اتھ سۭتۍ چھُ محبت کرُن۔ بہرحال، دِل چھُ مجبوٗر محبت خٲطرٕ۔ یِمے آے شاعرن، یہ دل بحر محبت ہے، یہ دل بحر محبت ہے، محبت ہی کرے گا، لاکھ اس کو سمجھا، کسی پر تو مرے گا۔ وۄنۍ چھِ وٕچھان شریعت ہیٚچھناوان محبتٕکۍ تقاضہٕ۔ شریعت چھِ ہیٚچھناوان محبتٕکۍ تقاضہٕ۔ اور پتہٕ ووٚن شریعتن ژورن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ چھُ اکھ اِنسان بیٚیِس اِنسانس سۭتۍ فطرتن محبت خٲطرٕ تیار گژھان۔ تتھ منٛز کٔر مےٚ گۄڈٕنِچی کتھ حسن و جمال۔ کیٛاہ؟ حسن و جمال، خوٗبصوٗرتی۔ سُہ چاہے چیٖزس منٛز ٲسِن، سُہ چاہے کٲنٛسہِ ہٕنٛز شخصیت منٛز ٲسۍتن، خوٗبصوٗرتی چھِ بیٚیِس مجبوٗر کران أمِس سۭتۍ محبت کرنہٕ خٲطرٕ۔ اور اَسہِ سارنٕے چھُ معلوٗم ٹاٹھیو بچو، ییٚمہِ کائناتُک خوٗبصوٗرت اور خوٗبصیرت تریٖن شخصیت ٲس حضرت نبی اکرم صلی اللہ علیہ وسلم۔ حضرت عائشہ صدیقہ رضی اللہ عنہا بیان کران، فرماوان، 14ہِم تٲریٖخ ہُنٛد زوٗن ٲس درٛامٕژ اور آسمان اوس نہٕ ابر آلوٗد تَمہِ وِزِ کینٛہہ۔ تہٕ بہٕ ٲسٕس میٲنِس دولت خانس منٛز ٲسۍ، صحنس منٛز ٲسۍ تَمہِ وِزِ حضرت نبی اکرم صلی اللہ علیہ وسلم تشریف فرما۔ بہٕ گٔیَس، اکھ نظر چھَس زوٗنہِ کُن کران، بیٛاکھ نظر چھَس پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم ہٕنٛدِس چہرۂ انورس کُن کران۔ اور پرٛژھان چھَس پننِس دِلس، استفتح قلبک، پننِس دِلس گژھِ کُنہِ وِزِ فتویٰ پرٛژھُن، بہٕ چھُسا یہِ صحیح کران کِنہٕ غلط کران؟ اللہ تعالیٰ ہن چھِ ہر کٲنٛسہِ انسانس فطرت بنٲومٕژ، فطرت سلیم یتھ ونان چھِ أسۍ، فطرت اللہ التی فطر الناس علیہا لا تبدیل لخلق اللہ۔ ییٚلہِ أسۍ وٕچھان چھِ ادیانِ باطلہ، یِم تہِ ہندوازم ٲسۍتن اور باقٕے ازم ٲسۍتن، ییٚمہِ ساتہٕ تِمن تہِ پرٛژھو گۄناہ کرن وِزِ کہِ تُہُنٛد دِل چھا مطمئن گۄناہ کٔرِتھ کِنہٕ کِہیٖنۍ نہٕ، تِم وَنن ضروٗر کہِ سون دِل چھُنہٕ وٕنکیٚس سکوٗنس منٛز۔ نہ، تِم تہِ وَنن یہِ کَتھ۔ اس لیے حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، اکھ نظر چھُس بہٕ تُلان زوٗنہِ کُنتھ، بیٛاکھ نظر چھَس چہرۂ انورس کُن کران صلی اللہ علیہ وسلم۔ اور پتہٕ پرٛژھُم پننِس دِلس فتویٰ کہِ زوٗن چھا زیادٕ خوٗبصوٗرت اور پیغمبر علیہ الصلوۃ والسلام ہُنٛد چہرۂ انور چھا زیادٕ خوٗبصوٗرت۔ بہٕ گٔیَس یہِ مجبوٗر، دِلن دیُت مےٚ واپس جواب کہِ پیغمبر علیہ الصلوۃ والسلام چھِ زوٗنہِ کھۄتہٕ کہیں درجہِ زیادٕ خوٗبصوٗرت۔ حضرت عائشہ صدیقہ رضی اللہ عنہا بیان کران، فرماوان، اکہِ دۄہ ٲسٕس بہٕ گرس منٛز بِہِتھ، بہٕ ٲسٕس پلوس ٹیب دِوان۔ برونٛہہ کالہِ ٲسۍ پلوس ٹیب یِوان دِنہٕ، آز چھُ سٕژس نِش یا آز چھِ ریڈی میڈ یِوان سورُے کینٛہہ سسٹم۔ اور آز چھُنہٕ بچہِ تیار پرون پلو لاگنہٕ خٲطرٕ تیار گژھان، لیکن برونٛہہ کالہِ ٲس مجبوٗری، حالات آسہٕ تِم کہِ فاینانشلی اوس انسان کمزور آسان، اور صحابن ہُنٛد دور اور پیغمبر علیہ الصلوۃ والسلام ہُنٛد گھریلو زندگی، تتھ منٛز اوس کسمپرسی ہٕنٛدِس حالتس منٛز ٲسۍ تِم۔ فرماوان، بہٕ ہسا ٲسٕس اتھ پلوس ٹیب دِوان، اتھ دوران رٲو میٲنۍ سٕژن، میانہِ دستہِ مبارکہٕ منٛز پیٚیہِ ؤسۍ، اتھِ چھم نہٕ یِوان کینٛہہ۔ ییٖتِس کالس گنٹہٕ ڈۄڈ گنٹہٕ گوٚو مےٚ ژھانڈان، مگر لٔب نہٕ سٕژن کینٛہہ۔ ییٖتِس کالس اوٚن تشریف جناب نبی علیہ الصلوۃ والسلامو۔ یُتھُے تشریف اوٚنُکھ، چہرۂ انورٕچ یِم زٕژٕ آسہٕ، یُس رونق ٲس، بارونق چہرٕ اوس، ییٚمہِ ساتہٕ کمرس کُن پیٚیہِ، مےٚ آیہِ پانے سٕژن تہِ اَتھِ۔ ییٖتیٛاہ خوٗبصوٗرت۔ حسن یوسف دم عیسیٰ ید بیضا داری، آنچہ خوبا ہما دارند تو تنہا داری۔ حضرت یوسف علیہ الصلوۃ والسلامن قرآن کریمن کوٚر بیان کہِ زلیخا یۄس ٲس اور باقٕے یِم خواتیٖن آسہٕ، ییٚمہِ ساتہٕ تِم کمرس منٛز دٲخل گٔے اور ژوٗنٛٹھۍ ٲسِکھ اتھس منٛز، سرٛاپٕچ اوسُکھ اتھس منٛز، ییٚلہِ چہرۂ انورس کُن نظر پیٚیہِ، بجائے اسی کہ وہ سیب کو کاٹتے، اپنے ہاتھوں کو کاٹ دیا۔ لیکن پیغمبر علیہ الصلوۃ والسلام ٲسۍ تمہِ کھۄتہٕ تہِ کہیں حسین و جمیل۔ حسن یوسف دم عیسیٰ ید بیضا داری، آنچہ خوبا ہما دارند تو تنہا داری۔ انتہا درجہ خوبصورت۔ اور امہِ خوبصورتی کِس بنیادس پٮ۪ٹھ ہٮ۪کو أسۍ جناب نبی علیہ الصلوۃ والسلامس سۭتۍ محبت کٔرِتھ۔ امیُک تقاضہٕ چھُ یہِ کہِ پیغمبر علیہ الصلوۃ والسلام بناوُن پننہِ زندگی ہُنٛد نموٗنہٕ، آئیڈیل بناوُن۔ دوٚیِم یُس سبب فرمووُکھ، فرمووُکھ دوٚیِم سبب ییٚمہِ کہِ وجہ سۭتۍ اکھ انسان بیٚیِس انسانس سۭتۍ محبت کرنہٕ خٲطرٕ مجبوٗر گژھان چھُ، سُہ چھُ یہِ چیٖز کہِ احسان۔ کیٛاہ چھُ؟ احسان۔ دُنیاہَس منٛز وٕچھو أسۍ، اگر کانٛہہ صاحب گرِ نٮ۪بر اوس، پتہٕ اللہ تعالیٰ سٕنٛز مشیت مُطٲبِق تتھ گرس لوٚگ نار یا نارٕچ وٲرِدات سپدے تتھ گرس منٛز، اور یِہُنٛد ہمساے یُس اوس، أمۍ ییٚمہِ ساتہٕ بوٗز یہِ فلاں مکانس منٛز لوٚگ نار، أمۍ کوٚر نہٕ پننہِ زندگی ہُنٛد پرواہ کینٛہہ، بلکہِ گوٚو یِہُنٛد اہل و عیال، یِہِنٛدۍ بچہِ اور یُس یہِ قۭمتی سامان اوس، یہِ نیوٗن مکان منٛز جلد جلد نٮ۪بر کٔرِتھ۔ پننہِ زندگی ہُنٛد کوٚر نہٕ پرواہ۔ لیکن ییٚمہِ ساتہٕ ہُمِس صاحبِ مٲلکس پتہ لٔج کہِ اہل و عیال بچاونس منٛز گۄڈٕ چھِ بچاون واجِنۍ ذات اللہ پاک، لیکن سبب بنے فلاں شخص، أمۍ بچوو میون اہل و عیال تہِ اور أمۍ بچوو میون پراپرٹی تہِ، قۭمتی مال تہِ، میون بچہِ تہِ بچووُن۔ اور فطری طور پر یہِ صاحب کرِ ہُمِس انسانس سۭتۍ محبت۔ پتہٕ اگر کُنہِ وِزِ أمِس حج بیت اللہ زندگی منٛز نصیبس گوٚو یا عمرہ نصیبس گوٚو، ییٚمہِ ساتہٕ أمۍ سٕنٛز خانہ کعبس کُن گۄڈٕنِچ نظر پیٚیہِ، ییٚتہِ یہِ واریاہ دعا کرِ، علماہن نِش بوٗزمُت آسن کہِ خانہ کعبس کُن ییٚمہِ وِزِ گۄڈٕنِچی نظر پٮ۪وان چھِ، تَمہِ وِزِ یِم تہِ دعا انسان کرِ، سُہ دعا چھُ صاحبِ دعا سٕنٛدِس حقس منٛز قبوٗل گژھان۔ تَتٮ۪س ییٚتٮ۪س یہِ پانس خٲطرٕ کٕہٕنۍ کۭتیاہ دعا کرِ، تَتٮ۪س کرِ اکھ دعا یہِ تہِ کہِ فلاں صاحبس سۭتۍ گژھِ خٲرُک معاملہٕ گژھُن، کیازِ کہِ سُہ بنیو سبب میانہِ اہل و عیال بچاونُک، میٲنۍ پراپرٹی بچاونُک۔ اور فطری طور پر یہِ انسان کرِ ہمیشہ ہمیشہ کے لیے احسان کرن وٲلِس سۭتۍ محبت۔ اور ترٛیٚیِم چیٖز چھُ اکھ انسان مجبوٗر گژھان بیٚیِس سۭتۍ محبت کرنہٕ خٲطرٕ، ییٚلہِ اکھ انسان بیٚیِس انسانس منٛز وٕچھان چھُ فضل و کمال۔ فضل و کمال یعنی أکِس چیٖزس منٛز چھِ أکِس انسانس مہارت۔ مثلاً ییٚتٮ۪س نِمو کرکٹ وٲلِس۔ کرکٹ وٲلۍ چھِ پنُن آیڈیل تہٕ نموٗنہٕ تٔسۍ بناوان یُس کرکٹس منٛز ماہر آسہِ۔ بعض مرتبہ آسن تٔمِس موبایلس منٛز تہِ تٔمۍ سٕنٛز تصاویٖر تہٕ تٔمۍ سٕنٛدۍ ویڈیوز، تٔمۍ سٕنٛدۍ تِم ایکشن۔ اگر فیلڈر آسہِ تہٕ تٔمۍ سٕنٛدۍ فیلڈنگ ہٕنٛدۍ ایکشن آسہِ۔ اگر والی بال وٲلِس سۭتۍ یہِ والی بالس منٛز دلچسپی آسہِ تھاوان تہٕ والی بال کٮ۪ن مٲہرن سۭتۍ آسہِ أمِس فطری طور پر أمِس محبت۔ اور اگر یہِ دیٖنس سۭتۍ وابستگی تھاون وول آسہِ، دیٖنس منٛز یُس رسوخ فی العلم تھاون وٲلۍ علماء چھِ، فطری طور پر یہِ بچہِ کرِ یِمن سۭتۍ محبت اتھ بُنیادس پٮ۪ٹھ، یہِ چھُ دیٖنی علم تھاون وول اور اتھ منٛز چھُ کمال درجُک کمال تھاون وول۔ گوٚو اکھ انسان چھُ بیٚیِس انسانس سۭتۍ فضل و کمال کِس بُنیادس پٮ۪ٹھ محبت خٲطرٕ مجبوٗر، یہِ کرِ ضروٗری محبت۔ اور ژوٗرِم چیٖز فرمووُکھ کہِ نسبت کِس بُنیادس پٮ۪ٹھ چھُ اکھ انسان بیٚیِس انسانس سۭتۍ محبت کران۔ مثلاً اکھ صاحب چھُ، یہِ چھُ محبت کران تٔمِس سۭتۍ، لیکن یس صاحبس سۭتۍ محبت کرنس چھُ یِوان، سُہ چھُ بیٚیِس کٲنٛسہِ سۭتۍ تہِ محبت کران دیٖن کِس بُنیادس پٮ۪ٹھ۔ یہِ صاحب چھُ پتہٕ ییٚمہِ سُنٛد تہِ محبت کران، ہُمِس شخصہٕ سُنٛد تہِ محبت کران، کیازِ ییٚمِس سۭتۍ بہٕ محبت چھُس کران، یہِ چھُ بیٚیِس کس تام سۭتۍ محبت کران۔ گوٚو کہِ ژور چیٖز، انسان چھُ دِلی اعتبار مجبوٗر پنُن محبت کرنہٕ خٲطرٕ ژورن مقامن پٮ۪ٹھ۔ وۄنۍ چھُ وٕچھُن اَسہِ احسان پیغمبر علیہ الصلوۃ والسلامن ہُنٛد اُمتس پٮ۪ٹھ، انتہا درجُک احسان۔ اور سُہ مقام مِنا گژھِ نہٕ اَسہِ ٹاٹھٮ۪ن بچن اور اَسہِ سان مٔشِتھ گژھُن کینٛہہ، یَتھ پٮ۪ٹھ بِہِتھ پیغمبر علیہ الصلوۃ والسلام اوٗنٹنی پٮ۪ٹھ سوار 5 گھنٹن مسلسل اُمت خٲطرٕ دعا کران، اللہم اغفر لامتی، پروردگارا میٲنِس اُمتس کر مغفرت۔ میٲنِس اُمتس کیٛاہ کر؟ مغفرت۔ یوٗتاہ محسن، یوٗتاہ احسان کرن واجیٚنۍ ذات ہیٚکہِ کیٛاہ کانٛہہ دُنیاہس منٛز ٲسِتھ؟ کٕہٕنۍ ہیٚکہِ نہٕ ٲسِتھ۔ اس لیے احسان کِس بُنیادس پٮ۪ٹھ پیغمبر علیہ الصلوۃ والسلام سۭتۍ محبت۔ اور وۄنۍ ٲسۍ یِم حضرت فرماوان کہِ سُہ دور یتھ دورس منٛز سٲنۍ معصوم بچی ٲس زندے دفن یِوان کرنہٕ زٔمیٖنس منٛز۔ اور اکھ واقعہ آسہِ سارنٕے اَسہِ معلوٗم کہِ اکھ شخص اوس تجارتٕکہِ غرضہٕ بیٚیِس مُلکس منٛز گوٚمُت، تٔمۍ اوس پننہِ خاندارنہِ ووٚنمُت، اگر بچہِ زاوٕے، تٔمۍ سٕنٛدِ تعلیٖم تربیتُک انتظام کٔرۍزِ، لیکن اگر بچی زایہِ، تیٚلہِ کٔرۍزن سۄ زندے دفن۔ لیکن موج چھِ بہرحال محبت خٲطرٕ مجبوٗر آسان، محبت کِس ہاتھوں سے اپنی بچی کو زندہ درگور کرتی۔ اور آخر کار پرورش کران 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 13 ؤرِش ییٚمہِ ساتہٕ یہِ بچی واتان چھِ، چلنے کے قابل، پھرنے کے قابل ہوئی، وۄنۍ چھِ لۄکچہِ لۄکچہِ معصوم معصوم کتھٕ کران یہِ بچی۔ اور امہِ پتہٕ چھُ أمۍ سُنٛد والد صٲب سفرٕ پٮ۪ٹھ واپس یِوان اور موج چھِ أمِس، خاندارنۍ چھِ أمِس خاندارس ونان، دپان چھِس، یہِ چھِ اسہِ ہمساین ہٕنٛز کوٗر یا رشتہٕ دارن ہٕنٛز کوٗر۔ دوٚپنس، کۭژاہ خۄشوٕنۍ، خۄش اخلاق، شوٗبوٕنۍ تہٕ لوٗبوٕنۍ اور پھۄلوُن ٹوٗرا ہیوٗ چھِ یہِ کوٗر۔ کاش کہِ سٲنِس گرس منٛز تہِ آسہِ ہے یِژھٕے ہِش بچی۔ یہِ وَنُن خاندارنہِ باسیو شاید کہِ أمۍ سٕنٛدِس دِلس منٛز ژاو أمِس بچہٕ سُنٛد محبت۔ سمجھ یِوان؟ اور اَمہِ پتہٕ دوٚپنَس، یہِ چھَنہٕ کٲنٛسہِ وۄپرٕ سٕنٛز کوٗر کینٛہہ، بلکہِ یہِ چھِ سانی گرٕچ کوٗر، یہِ چھِ چٲنۍ کوٗر۔ اَمہِ پتہٕ أمۍ سُنٛد چہرٕ، بُتھیُک رنٛگ گوٚو تبدیٖل اور فوراً کوٚرُن اِرادٕ کہِ یہِ کوٗر چھَنہٕ دُنیاہَس منٛز باقٕے تھاوٕنۍ کینٛہہ۔ اَمہِ پتہٕ کۄدٲج، یِم تہِ آلات ٲسِن، یِم تہِ ساز و سامان ٲسۍ کھننہٕ خٲطرٕ یا ہُدنہٕ خٲطرٕ، اور اَمہِ پتہٕ نِیَن جنگل، کوٚرُکھ اَتھ پانَس سۭتۍ اور تَتہِ لوٚگ قبر کھننہِ۔ یہِ معصوٗم بچی ییٚمہِ ساتہٕ وٕچھان چھِ، دارِ پٮ۪ٹھ چھِ میٚژِ پھٔلۍ پٮ۪وان، یہِ چھَس جاڑان محبت کہِ وجہ سۭتۍ۔ یہِ چھَس وَنان بار بار، "پیارے ابا جان، یہِ کَتھ خٲطرٕ چھُکھ یہِ کھۄڈ کھنان ژٕ؟ پیارے ابا جان، یہِ کَتھ خٲطرٕ چھُکھ کھۄڈ کھنان؟" لیکن مُردہ دِل مٲلۍ سُنٛد دِل چھُنہٕ وٕنہِ تہِ ہُشار گژھان کینٛہہ۔ اور اَمہِ پَتہٕ ییٚمہِ ساتہٕ کھۄڈ مُکمل کوٚرُکھ، أتھۍ منٛز لگٲوٕکھ یہِ بچی، پٮ۪ٹھٕ لگٲوہَس میٚژ مُکمل۔ یہِ چھَس دَپان، "ابا جان، مجھے چھوڑ دو، ابا جان، مجھے چھوڑ دو، ابا جان، مجھے چھوڑ دو، بہٕ یِمہٕ نہٕ تُہُنٛد گرٕ کینٛہہ، بہٕ گُزارٕ پنٕنۍ زندگی ییٚتی جنگلس منٛز، پنہٕ ؤترن پٮ۪ٹھ، پنہٕ ورق، پنہٕ ؤتٕر کھٮ۪مہٕ بہٕ، مگر تور گرٕ نہٕ یِمہٕ نہٕ واپس کینٛہہ۔" لیکن مُردہ دِل مول، یہِ آو نہٕ امہِ نِش باز کینٛہہ۔ کٔرٕن زندے در گور، یتوارى من القوم من سوء ما بشر به، أيمسكه على هون أم يدسه في التراب۔ ٹاٹھیو بچو، بچیو، پیغمبر علیہ الصلوۃ والسلام کوٚر یہِ خراب عادت، جاہلانہ رسم ختم اور پتہٕ کوٚرُن، بلکہِ یہِ عملی ثبوت دیُتُکھ پیش کٔرِتھ۔ حضرت شیمہ رضی اللہ عنہا، یۄس دۄدٕ بیٚنہِ ٲس پیغمبر علیہ الصلوۃ والسلامن ہٕنٛز، شکار ٲسۍ کران جنگلس منٛز، ژھاوجٮ۪ن سۭتۍ ٲسۍ آسان۔ اور امہِ پتن ییٚمہِ ساتن بٔڑۍ گٔے، بالغ گٔے، پیغمبر علیہ الصلوۃ والسلام سمول نبوتُک منصب، امہِ پتہٕ آیہِ کینٛہہ غزوات پیش درپیش، اور اکھ غزوہ گوٚو أکِس علاقس منٛز، تتھ غزوس منٛز آیہِ یہِ شیمہ رضی اللہ عنہا تہِ گرفتارن منٛز آیہِ یہِ تہِ، یہِ گٔے شٲمِل تِمن منٛز۔ ییٚمہِ ساتہٕ یہِ گرفتار گٔے، حضرت شیمہ فرمو صحابہ کرامن، بہٕ کٔرسو تۄہہِ گرفتار، مگر خبردار، بہٕ چھسو تُہنٛدِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم بیٚنہِ۔ تِمو دوٚپُکھ، تِہُنٛد نسبی بیٚنہِ چھَنہٕ کٕہٕنۍ۔ یعنی مٲلۍ سُنٛد اَکُے اولاد، اکھ آسہِ بٔچی، بیٛاکھ آسہِ لڑکہٕ، نسبی بیٚنہِ نہ حظ چھَنہٕ تِمن کٕہٕنۍ۔ دوٚپُس، نہ، خبردار، مےٚ سۭتۍ کٔرۍزیو نہٕ بدتمیٖزی کینٛہہ۔ صحابہ کتہِ کرن بدتمیٖزی؟ اور امہِ پتہٕ دوٚپُکھ، مےٚ دِیِو ایڈریس دِیِو مےٚ۔ گٔے خدمتس منٛز حٲضِر اور امہِ پتہٕ کوٚرُن پنُن تعارف پیغمبر علیہ الصلوۃ والسلام برونٛہہ کنہِ۔ بہٕ حظ چھَس شیمہ۔ کیٛاہ چھَس؟ شیمہ چھَس۔ بہٕ چھَس شیمہ۔ پیغمبر علیہ الصلوۃ والسلام پچھوو نہٕ یہِ کینٛہہ، پرٛزنووُکھ نہٕ کینٛہہ۔ دوٚپُس، اگر نہٕ تۄہہِ یاد پیٚیوٕ، جنگلس منٛز ٲسۍ أسۍ بچپنس منٛز شرارٕ کران، چھِنہ بچہِ شرارٕ کران پانہٕ ؤنۍ؟ شرارٕ ہسا ٲسۍ کران أسۍ، اور شرارٕ کران کران تۄہہِ دیُتوٕ مےٚ ژوٚپ ییٚتٮ۪س، سُہ نشان چھُ مےٚ وُنہِ تہِ موٗجوٗد۔ اگر اجازت آسہِ، بہٕ تُلہٕ یہِ فراق تھوٚد پہن۔ دوٚپُس، بس، مےٚ آو سمجھ۔ اور امہِ پتہٕ چھِ رِوایتن منٛز یِوان، پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِس جسمِ اطہرس پٮ۪ٹھ ٲس تَمہِ وِزِ ژادر، سۄ ژادر وٲجِکھ بۄن اور ترٛٲوٕکھ أمِس خٲطرٕ، دوٚپُس، بیٖہہ یَتھ پٮ۪ٹھ تھاو تشریٖف۔ اور امہِ پتہٕ فرمووُکھ بہتریٖن الفاظ، فرمووُس، ٹاٹھہِ بیٖہہ، ژےٚ خٲطرٕ چھُے پیغمبر علیہ الصلوۃ والسلام گرٕ حٲضِر مدینہ طیبہس منٛز۔ ژٕ ویژھکھ تہٕ بٲیِس نِش روز، ژٕ ویژھکھ تہٕ بہٕ سوزتھ واپس ژٕ پننِس علاقس کُن، پننِس مٲلِس ماجہِ، پننِس خاندارس کرتھ حوالہٕ۔ اور سۭتۍ فرمووُس، بچی چھِ پننہِ وٲروِ اصل باسان، اصل روزان۔ اور امہِ پتہٕ چھِ رِوایتن منٛز یِوان سٮ۪ٹھاہ ہدیہٕ تہٕ تحائف دِتِکھ اور صحابہ زٕ دِتِکھ سۭتۍ، دوٚپُکھ، یہِ ترٛٲیہُن پننِس علاقس کُن۔ یہِ اوس بیٚنہِ سۭتۍ سلوٗک۔ اور مقامِ اَوَاہَس پٮ۪ٹھ ییٚمہِ ساتہٕ واتان وٲتۍ اور تَتٮ۪س ٲسۍ تشریف فرما سپدان، چوٗنٛکہِ تَتٮ۪س ٲس حضرت آمنہ رضی اللہ عنہا دفن۔ تَتٮ۪س ٲسۍ خوٗب وَدان، خوٗب رِوان، اوٚش ٲسۍ ہاران، پننہِ ماجہِ ہُنٛد غم اوس وِزِ وِزِ ستاوان۔ یہِ ہٲوٕکھ زندگی، یہِ ہٲوٕکھ زندگی، تُہۍ کِتھ کٔنۍ چھِو پنٕنۍ زندگی گُزارٕنۍ، تُہۍ کِتھ کٔنۍ چھِو پنٕنۍ زندگی گُزارٕنۍ۔ اور اللہ پاکن کوتاہ فضل و کمال تہِ اوس عطا کوٚرمُت، فضل و کمال، انتہا درجُک فضل و کمال، اخلاق واریاہ اعلیٰ درجٕکۍ، کردار واریاہ اعلیٰ درجٕکۍ، گفتار واریاہ اعلیٰ درجُک، اور علم و کمالات واریاہ اعلیٰ درجٕکۍ، سوسایٹی منٛز کِتھ کٔنۍ چھُ وۄتھُن بِہُن اعلیٰ درجُک، بچن سۭتۍ کُس سلوک چھُ کرُن انتہا بہترین اعلیٰ درجُک، والد صٲبس سۭتۍ کُس سلوک چھُ کرُن انتہا اعلیٰ درجُک، بچن سۭتۍ کُس سلوک چھُ کرُن انتہا اعلیٰ درجُک۔ ٹاٹھیو بچو، پیغمبر علیہ الصلوۃ والسلام ترٲیِتھ کوٚت گژھو أسۍ؟ کُس جگہ چھِ سۄ، کۄس وتھ چھِ سۄ، یتھ منٛز اسہِ پیغمبر علیہ الصلوۃ والسلام ترٲیِتھ کامیٲبی ہیٚکہِ مِلِتھ؟ زٕہٕے ہیٚکہِ نہٕ کامیٲبی مِلِتھ کِہیٖنۍ۔ زٕہٕے ہیٚکہِ نہٕ کامیٲبی مِلِتھ کِہیٖنۍ۔ زٕہٕے ہیٚکہِ نہٕ کامیٲبی مِلِتھ کِہیٖنۍ۔ اور ژوٗرِم چیٖز فرمووُکھ، نسبت کِس بُنیادس پٮ۪ٹھ چھُ اکھ انسان بیٚیِس انسانس سۭتۍ محبت خٲطرٕ مجبوٗر گژھان۔ سۄ نسبت کیٛاہ چھِ؟ اللہ پاک سٕنٛز ذات چھِ پیغمبر علیہ الصلوۃ والسلام سۭتۍ محبت کران۔ اور یوٗتاہ بٔڑ ہستی، کائناتُک نظام چلاون واجیٚنۍ ذات، اگر پیغمبر علیہ الصلوۃ والسلام سۭتۍ محبت کرن، کہ عام ایمان وٲلۍ تُہۍ تہٕ مےٚ کوتاہ پزِ محبت کرُن پیغمبر علیہ الصلوۃ والسلام سۭتۍ، کوتاہ محبت پزِ کرُن۔ اس لیے ٹاٹھیو بچو، پننہِ زندگی ہُنٛد آئیڈیل، پننہِ زندگی ہُنٛد نموٗنہٕ چھِ بناوٕنۍ اَسہِ پیغمبر علیہ الصلوۃ والسلام۔ کتابن منٛز چھِ زٕ چیٖز آمٕتۍ، مےٚ باسان بڑٕ گٔے بور ہیوٗ شاید، نہ؟ ہاں؟ کتابن منٛز چھِ زٕ چیٖز آمٕتۍ، دپان اکھ چھِ انسانس تمنا آسان، بیٛاکھ چھُس دعویٰ آسان۔ کیٛاہ چھُس آسان؟ اکھ چھُس تمنا آسان، بیٛاکھ چھُس دعویٰ آسان۔ تمنا چھُس یہِ چیٖز کہ مےٚ گژھِ ہے بیٛاکھ انسٲنی قدر کرُن۔ کیٛاہ گژھِ ہے؟ بیٛاکھ انسان گژھِ ہے مےٚ انسٲنی قدر کرُن۔ اور دعویٰ چھُس یہِ چیٖز کہ بہٕ چھُس انسان۔ اس لیے گاہے ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ ہُنٛد گژھان چھِو نا، ماتامال، ماسہِ ہُنٛد گژھان چھِو، پۄپھِ ہُنٛد گژھان چھِو، تُہۍ چھِو تورٕ یِتھ پرٛژھان پنُن ابا جان، پنٕنۍ اُمی جان، دپان چھِو، تُہۍ کیُتھ خٲطِر کوٚروٕ تورٕ یِتھ؟ اگر تۄہہِ منٛز کانٛہہ بچہِ سمجھدار آسہِ، تٔمۍ سمجھ کہِ زیادٕ خٲطِر کوٚرُکھ نہٕ کینٛہہ، دپان چھُ زیادٕ کوٚرُکھ نہٕ خٲطرٕ، انسٲنی قدر کٔرٕکھ نہٕ کینٛہہ، انسٲنی قدر کٔرٕکھ نہٕ۔ گویا کہِ انسان چھُ یژھان، چاہے سُہ لۄکُٹ ٲسۍتن، بوٚڑ ٲسۍتن، آفیسر ٲسۍتن، ڈاکٹر ٲسۍتن، مولوی صٲب ٲسۍتن، مفتی صٲب ٲسۍتن، سُہ چھُ یژھان بیٛاکھ انسان گژھِ ہے مےٚ قدر کرُن۔ سمجھ آوا؟ لیکن تمنا چھُس یہِ چیٖز تہٕ دعویٰ تہِ چھُس یہِ چیٖز، بہٕ چھُس انسان۔ اگر یہِ تمنا أمِس شریعت کٮ۪ن حدوٗدن اندر اندر آسہِ اور پننہِ زندگی منٛز پیغمبر علیہ الصلوۃ والسلام مکمل طور پر آئیڈیل تہٕ نموٗنہٕ بنٲومٕتۍ آسن، ضروٗر گژھِ ہر کانٛہہ انسان، ہر کانٛہہ بوٚڑ اور لۄکُٹ، بُزرگ اور ٹیچر، والد صٲب اور والدہ، پۄپھ تہٕ ماس، بوٚڑ بوے تہٕ پونٛسہٕ بوے، تۄہہِ عزت کرنہٕ خٲطرٕ مجبوٗر۔ گژھِ ہا کِنہٕ کِہیٖنۍ نہٕ؟ گژھِ ہا کِنہٕ کِہیٖنۍ نہٕ؟ اس لیے بیان شاعرن، صاحبو ستھ چھم بے چٲنی، وتھ مےٚ اصلٕچ ہاوتم، کوٚت کالا روزٕ بیزار، زٲنہِ ہُنٛد مس چاوتم۔ شکلہِ چھُس انسان، شکلہِ چھُس، مگر انسانیت نِش بے خبر۔ سُہ یُس انسانیت پٲدٕ کرِ ہا نا، سُہ اوس طریقہ محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ خٲطرٕ غٲر تہِ مجبوٗر گٔے۔ الامین الصدیق، الامین الصدیق، الامین۔ تیار ٲسۍ اور ہر وقت اوس تِہنٛدٮ۪ن زُبانن پٮ۪ٹھ آسان۔ یتھ معاشرس منٛز اگر کانٛہہ پٔزیور بچہِ چھُ، پٔزیور نوجوان چھُ، پٔزیور بُزرگ چھُ، سۄ چھِ ذاتِ اقدس حضرت نبی اکرم۔ اگر ییٚتہِ کانٛہہ امیٖن چھُ، سُہ امانتُک پاس و لحاظ کرن واجیٚنۍ ذات، ییٚمۍ تتھ تَتھ اندر یِم صفات چھِ، سۄ چھِ نبی آخر الزمان صلی اللہ علیہ وسلمن ہٕنٛز مبارک زندگی، مبارک زندگی، مبارک زندگی۔ صاحبو، ستھ چھم شکلہِ چھُس انسان، مگر انسانیت نِش بے خبر۔ ہاوتم مت امتحان، ییٚمہِ شکلہِ مت منٛدچھاوتم۔ ییٚلہِ امتحان گژھِ نا، حدیث پاکس منٛز فرمووُکھ، ییٚمہِ ساتہٕ انسان روزِ قیامت وۄتھِ، تمہِ ساتہٕ وۄتھن نہٕ سٲری انسان انسانن ہٕنٛز شکلہِ منٛز کینٛہہ۔ کینٛہہ آسن، اللہ پاک بچٲیِن، سُوَر سٕنٛز شکلہِ منٛز، کینٛہہ آسن ہاپتہٕ سٕنٛز شکلہِ منٛز، کینٛہہ آسن ہونٮ۪ن ہٕنٛز شکلہِ منٛز، کینٛہہ آسن بیٛارٮ۪ن ہٕنٛدِ شکلہِ منٛز، اور کینٛہہ آسن بدل بدل جانورن ہٕنٛز شکلہِ منٛز۔ فرموو، یہِ کیٛازِ؟ اصل چھُ اللہ پاکن اکھ نظام دُنیاہس منٛز تھوٚومُت، سُہ چھُ یہِ کہِ أمۍ سُنٛد اندروٗن چھُ خاموش، أمۍ سُنٛد اندروٗن چھُ پوشیدہ۔ یہِ چھُ بند کمرس منٛز تِم ویب سایٹہٕ استعمال کُنہِ وِزِ کران کہ اگر لوگوں کو پتہ چل جائے تو أمۍ سُنٛد ڈیکہٕ اور أمۍ سُنٛد کلہٕ گژھِ شرمسار، یہِ ہیٚکہِ نہٕ بیٚیِس کُن پنُن بُتھ دِتھ، لیکن یہاں پوشیدہ۔ لیکن ییٚمہِ ساتہٕ روزِ قیامت أسۍ سٲری وۄتھو، أسۍ گژھو بشکل انسان وۄتھٕنۍ۔ أسۍ گژھو بشکل انسان وۄتھٕنۍ۔ سٹوڈنٹن خٲطرٕ خاص طور پر، ییٚمہِ ساتہٕ ناینتھ کلاسس منٛز سون سٹوڈنٹ، سٲنۍ بچی یا بچہِ واتان چھُ، أمۍ سٕنٛدۍ ذہنٕکۍ خیالات چھِ منتشر یژھان گژھُن، اور بھانپ لیتا ہے اس کا ٹیچر، بھانپ لیتا ہے اس کی استانی، فوراً کہ أمِس بچہِ سٕنٛدۍ خیالات لگن اُکُن یُکُن گژھنہِ۔ اور تَمہِ وقتہٕ چھِ ٹیچرن ہٕنٛز ذمہ دٲری، سۄ اَسہِ سارنٕے ہٕنٛز ذمہ دٲری، معاشرٕ کٮ۪ن افرادن ہٕنٛز ذمہ دٲری، والدینن ہٕنٛز ذمہ دٲری کہ بہتریٖن رہنمٲیی چھِ أمِس بچس اتھ ایج منٛز، یتھ أسۍ ٹیٖن ایج ونان چھِ، یتھ منٛز نہٕ بچہِ ہٮ۪کان چھُ رٕژرُک تہٕ خرابُک فٲصلہٕ کٔرِتھ کینٛہہ۔ بچو، او بچو، میانیو ٹاٹھیو بچو، تُہۍ گژھِو تِتھۍ بنٕنۍ، ہاوتم مت امتحان، ییٚمہِ شکلہِ مت منٛدچھاوتم۔ ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلامن برونٛہہ کَنہِ سٲنۍ شکل یی، یتھ تہٕ ہُتھ شکلہِ منٛز یِن، تِم گژھن فخر کرٕنۍ، میانہِ قومٕچ بچی سمیہ، میانہِ قومٕچ بچی اقرا، میانہِ قومٕچ بچی زینب، اور میانہِ قومُک نوجوان ساجد تہٕ ماجد، میانہِ قومُک نوجوان فرحت تہٕ ہاشم وغیرہ وغیرہ۔ یہِ گژھِ پیغمبر علیہ الصلوۃ والسلام گژھن تمہِ ساتہٕ حوض کوثرس پٮ۪ٹھ آلو کرٕنۍ، ؤلِو میانیو ٹاٹھیو بچو، ؤلِو میانیو ٹاٹھیو نوجوانو بزرگو، ؤلِو بہٕ حظ چھُس تُہنٛدِس انتظارس منٛز۔ لبیک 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 و سعدیک۔ تۄہہِ خٲطرٕ چھِ آز خوشخبری، سلام علیکم طبتم فادخلوها خالدین۔ روٗزِو وۄنۍ عٲشس منٛز۔ تۄہہِ ٲسِو دُنیاہس منٛز مختلف غمن منٛز کُنہِ ساتہٕ آسان، غم و تفریق ٲسۍ آسان۔ ٹاٹھیو بچو، ٹاٹھیو استادو، آز نہ گٔژھزیو نہٕ مغموم کینٛہہ۔ سلام علیکم طبتم۔ تۄہہِ ٲسِو پننِس یتھ معاشرس منٛز روزِتھ، ییٚتہِ تۄہہِ دینی تعلیٖم، دُنیٲوی تعلیٖم متعلق فکر مند ٲسِو، یِہِنٛدۍ پیرنٹس فکر مند ٲسِن، سٲنۍ والدین فکر مند ٲسۍ، تتہِ ٲسۍ سٲنۍ اساتذہ تہِ اتھ تعلیٖم متعلق تہِ فکر مند۔ مگر سۭتۍ سۭتۍ یُس مےٚ گۄڈٕنیتھٕے کتھن منٛز اظہار کوٚر، مجھے یہ سکول نہیں دکھا، مےٚ آیہِ یتھ منٛز شبیہ گٔے مےٚ معلوم، یہِ چھُ اکھ مدرسہٕ اکھ۔ یہِ چھُ اکھ دینی ادارٕ اکھ۔ اللہ تعالیٰ تھٲیِن یتھ ادارس قٲیِم تہٕ دٲیِم، اور ییٚمہِ کٮ۪ن زِٹھٮ۪ن تِہنٛز عمر کٔرِن دراز، تِہنٛدِس اخلاصس منٛز کٔرِن برکت عطا، تِہنٛدِس اخلاصس منٛز کٔرِن برکت عطا۔ اور اکبر الہ آبادی بھیا بچن خٲطرٕ، تۄہہِ تہِ مےٚ خٲطرٕ، تم شوق سے کالج میں پڑھو، پارک میں پھولو، کٕہٕنۍ پرواے چھُنہٕ۔ کالجن منٛز پٔرِو، یونیورسٹین منٛز پٔرِو، بڑٮ۪ن بڑٮ۪ن کالجن منٛز پٔرِو۔ سون بچہِ گژھِ ڈاکٹر آسُن، سون بچہِ گژھِ انجینئر آسُن، سون بچہِ گژھِ پروفیسر آسُن، سون بچہِ گژھِ لائر آسُن، سون بچہِ گژھِ جج صٲب آسُن۔ لیکن کِہیٖنۍ نہٕ، تم شوق سے کالج میں پڑھو، پارک میں پھولو، جائز ہے غباروں میں اڑو، چرخ پہ جھولو۔ لوکو لٲج آسمانس پٮ۪ٹھ زٔمیٖن، کانٛہہ منع چھُنہٕ کِہیٖنۍ۔ سُہ پلاٹ میلان چھا نہ چھا میلان، سُہ چھا کاغذس تام سۭتۍ منحصر کِنہٕ کِہیٖنۍ نہٕ۔ جائز ہے غباروں میں اڑو، لے لو وہ زمین بھی، کوئی مسئلہ ہی نہیں۔ لیکن مگر ایک سخن بندۂ عاجز کا رہے یاد۔ تم اپنی حقیقت اور اللہ کی حقیقت کو نہ بھولو۔ ٹاٹھیو بچو، میٲنۍ حقیقت کیٛاہ چھِ؟ بہٕ چھُس مُسلمان گرس منٛز پٲدٕ گوٚمُت، یتھ خٲطرٕ سانٮ۪ن اسلافن ہٕنٛز قربٲنی لگہِ۔ سید السادات، سالار عجم، دست او معمار تقدیر امم، یتھ خٲطرٕ چھِ قربٲنی لٔجمٕژ میٖر سید علی ہمدانی رحمت اللہ رحمتاً واسعہ، تِہٕنٛز قربٲنی چھِ لٔجمٕژ۔ سید بلبل شاہ رحمت اللہ سٕنٛز قربٲنی چھِ لٔجمٕژ۔ اور شیخ سیف الدین، ییٚمِس سٕہہ بٹ تَمہِ وقتہٕ وَنان ٲسۍ، یُس تَمہِ وقتہٕ کِس بادشاہس وزیٖر اوس، یَتھ دورس منٛز تَمہِ وقتہٕ پتہٕ جامع مسجد سرینگر وجوٗدس منٛز آو اور خانقاہ معلیٰ بنیو، سُہ اوس گۄڈٕنیتھ غیر مسلم، سٕہہ بٹ ٲسۍ تٔمِس وَنان۔ اور اَمہِ پتہٕ بلبل شاہ رحمت اللہ علیہ، تِمو کٔر انتہا درجٕچ محنت، انتہا درجٕچ محنت، انتہا درجٕچ محنت۔ یہِ اوٚنُکھ اسلامس منٛز اور تٔتھۍ زمانس منٛز آیہِ پتہٕ یِم اسلٲمی چیٖز، خانقاہ معلیٰ بنیو، جامع مسجد بنے اور سُہ سید السادات سالار عجم، سُہ امیر کبیر میٖر سید علی ہمدانی، سُہ چھُ اَسہِ پرٛاران۔ سُہ چھُ خۄش گژھان ییٚمہِ ساتہٕ سٲنۍ بچہِ با اخلاق بنہِ۔ سُہ چھُ خۄش گژھان ییٚمہِ ساتہٕ سٲنۍ بچہِ با کردار آسن۔ سُہ چھُ خۄش گژھان ییٚمہِ ساتہٕ سانٮ۪ن بچن ہُنٛد گفتار، کردار، اٹھنا بیٹھنا سنت مطٲبق آسن۔ اگر امہِ برعکس کانٛہہ وتھ بیٚیہِ کانٛہہ اختیار گٔے، تِمن چھُ غم گژھان۔ پیغمبر علیہ الصلوۃ والسلام چھُ غم گژھان۔ حضرت امام حسین رضی اللہ عنہما، حضرت امام حسن رضی اللہ عنہما، یِمن چھُ غم گژھان۔ ٹاٹھیو بچو، سون رشتہٕ چھُ مضبوٗط رشتہٕ۔ سون رشتہٕ چھُ سانٮ۪ن اسلافن سۭتۍ مضبوٗط رشتہٕ۔ سون رشتہٕ چھُ سانٮ۪ن صحابن سۭتۍ مضبوٗط رشتہٕ۔ پنُن رشتہٕ کٔرِو بیٚیہِ تہِ مضبوٗط پیغمبر علیہ الصلوۃ والسلامن سۭتۍ۔ دِوان ٲسِس کُنہِ ساتہٕ آواز پیغمبر علیہ الصلوۃ والسلامن، درود شریفُک اہتمام کٔرِتھ، اور اَمہِ پتہٕ ٲسۍزیوس وَنان کہِ بہٕ چھُس یژھان پننہِ زندگی منٛز گژھِ مےٚ سُنت آسٕنۍ، پنُن زندگی منٛز گژھِ تٔتھۍ نہجس مُطٲبِق آسُن، یِتھ کٔنۍ تُہُنٛد وۄتھُن اوس، بِہُن اوس، کھیوٚن اوس، چیوٚن اوس، والدینن سۭتۍ حسنِ سلوٗکُک معاملہٕ اوس، بیٚین تہٕ باین سۭتۍ حسنِ سلوٗکُک معاملہٕ اوس، اور سۭتۍ یِم کینٛہہ کتھٕ آسن۔ اور مےٚ وَنیٛاو اکھ کتھ بیٚیہِ تہِ، نقشوں کو تم نہ جانچو، لوگوں سے مل کے بیٹھو، کیا چیز جی رہی ہے، کیا چیز مر رہی ہے۔ بہٕ چھُس یژھان اُستادن اتھ شعرس کُن متوجہ کرُن۔ نقشوں کو تم نہ جانچو، طلباء سے مل کے بیٹھو، طلباء سے مل کے بیٹھو، کیا چیز جی رہی ہے، کیا چیز مر رہی ہے۔ ممکن چھُ اخلاق آسن روز بروز تِمن ہُنٛد فقدان ہیٚکہِ گٔژھِتھ، لیکن ییٚتہِ أسۍ دُنیٲوی تعلیٖم ہٕنٛز فِکر کرو، تَتہِ کرو اخلٲقی تعلیٖمن ہٕنٛز تہِ فِکر ضروٗر۔ انشاءاللہ کروا کِنہٕ کِہیٖنۍ نہٕ؟ انشاءاللہ۔ اور سۭتۍ، اسلام چھُنہٕ کانٛہہ مُشکِل دیٖن کینٛہہ۔ اسلام چھُنہٕ کانٛہہ مُشکِل دیٖن کینٛہہ۔ اور اسلام چھُنہٕ گِنٛدنہٕ نِش انسانس منع تہِ کران کینٛہہ، بلکہِ واریاہ رِوایتہٕ چھِ تِم، یِم دورِ نبویس منٛز یِم چیٖز ایجاد ٲسن، یِم چیٖز رونما ٲسن، یِم چیٖز موجود ٲسن، گیمن ہُنٛد یُس اکھ سلسلہٕ اوس تتھ زمانس منٛز تہِ، گیمن ہُنٛد سسٹم اوس تمہِ وقتہٕ تہِ۔ اگر گیمن کُن تہِ أسۍ سون ذہن گژھِ، تتھ منٛز تہِ چھُنہٕ کٕہٕنۍ حرج، سوائے یہِ کہِ تتھ منٛز گژھِ نہٕ بے پردگی گژھٕنۍ کینٛہہ، تتھ منٛز گژھِ نہٕ شریعتُک کھلواڑ گژھُن کینٛہہ۔ عائشہ صدیقہ رضی اللہ عنہا بیان کران، بیابان جنگلس منٛز ییٚمہِ ساتہٕ اسلامی لشکر برونٛہہ پہن درٛاو اور امہِ پتہٕ بُتہٕ حضرت عائشہ صدیقہ رضی اللہ عنہا ٲسۍ اتھ لشکرس منٛز، یِم بیٖٹھۍ پتھ پتھ پہن اور امہِ پتہٕ فرموو حضرت عائشہ، آؤ اب ہم دوڑ لگاتے ہیں، آؤ اب ہم دوڑ لگاتے ہیں، لیکن پننہِ دوڑُک رفتار کوٚرُکھ کم اور حضرت عائشہ گٔے برونٛہہ۔ بیٚیہِ آو اکھ وقتہ یُتھُے، تمہِ وقتہٕ گٔے پیغمبر علیہ الصلوۃ والسلام برونٛہہ اور حضرت عائشہ گٔے پتھ۔ گویا کہ ریسنگ یہِ چھُنہٕ منع کینٛہہ۔ ریسلنگ، حضرت رکانہ پہلوان یُس اوس، یُس غٲر مسلم اوس، ییٚمِس پٮ۪ٹھ فخر تتہِ کٮ۪ن قومس اوس، تتہِ علاقہٕ کہِ، تتہِ کِس معاشرتس تٔمِس پٮ۪ٹھ فخر اوس، تٔمۍ سٕنٛدِس طاقتس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلام دربارس منٛز آو، دوٚپنس، اگر آپ نے مجھے پچھاڑ دیا لڑائی میں، ہاں، دبہٕ کرنس منٛز ژےٚ پوٚوتھس بہٕ، بہٕ اَنہٕ اسلام۔ کیٛاہ اَنہٕ؟ اسلام۔ پیغمبر علیہ الصلوۃ والسلام دوٚپ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ امہِ پتہٕ گٔے ریسلنگ، ہاں، دبہٕ لوگُکھ کرُن۔ اور امہِ پتہٕ پیغمبر علیہ الصلوۃ والسلام پٲے رُکانہ، اکہِ پھِرِ تہِ، دۄیہِ پھِرِ تہِ، ترٛیٚیِمہِ پھِرِ فرمووُکھ، مےٚ چھُ اکھ ژھاوٕج اکھ، اگر تُہۍ بیٚیہِ مےٚ پٲیِو اَتھ جنگس منٛز، اَتھ لڑایہِ منٛز، تہٕ بہٕ دِمہو یہِ ہدیس منٛز یہِ ژھاوٕج۔ اَمہِ پتہٕ ترٛیٚیمہِ پھِرِ تہِ گوٚو جنگ اور یہِ دب گوٚو ترٛیٚیمہِ پھِرِ تہِ۔ پیغمبر علیہ الصلوۃ والسلام آیہِ رُکانس پٮ۪ٹھ غٲلب اور اَمہِ پتہٕ فرمووُس، لو یہ اپنی بکری۔ حضرتو کوٚرُکھ منع، دوٚپُکھ، بکری بھی آپ کو، ہاں، مجھے اس کی چاہت نہیں ہے۔ اَمہِ پتہٕ چھِ کِتابن منٛز تِمن اسلام۔ تِم کیٛاہ ووٚن؟ گویا کہِ ریسلنگ ٲس تَتھ زمانس منٛز تہِ۔ ہاں، تیر بازی، کشتی جس کو کہا جاتا ہے، تیر بازی، نشان ٲسۍ تانان، دوٗر ٲسۍ کانٛہہ چیٖز تھاوان، تَتھ کُن ٲسۍ نشان لگاوان۔ یہِ گیم تہِ ٲس تَتھ زمانس منٛز، یہِ گیم تہِ ٲس تَتھ زمانس منٛز۔ اور دوٚیِم سوئمنگ، ہاں، تیرنے والی گیم، ہاں، آبس منٛز، ہاں، ڈُنجہِ لگاونہِ، ژھرٛانٛٹھ مارنہِ، ہاں، وغیرہ وغیرہ۔ یہِ چیٖز تہِ اوس تَتھ زمانس منٛز۔ حضرت غالباً حضرت عبداللہ ابن مسعود، حضرت بلال فرماوان کہِ فلاں وقتس منٛز پیغمبر علیہ الصلوۃ والسلام کوٚر تیرنٕچ تعریٖف، ڈُنجہِ لگاونٕچ تعریٖف، ژھرٛانٛٹھ واینٕچ تعریٖف۔ گویا کہِ یِم گیمٕز آسہٕ تَتھ زمانس منٛز تہِ، ییٚمہِ سۭتۍ اِنسان سٕنٛدِ باڈی، اِنسان سٕنٛدِس جسمس فٲیدٕ میلہِ، تِم گیمہٕ چھِ شریعت کٮ۪ن حدوٗدن منٛز گِنٛدٕنۍ جٲیِز۔ اس لیے گِنٛدان تہِ ٲسِو اور سٲنۍ ذہنی فٹنس کِتھ کٔنۍ روزِ، سُہ گوٚو یہِ صُبحس ؤتھِتھ جاگِنگ کَرُن، مارننگ واک کَرُن، ہے، صُبحس سُلہِ پَہن وۄتھُن، قرآنِ مجیدٕچ تلاوت کَرٕنۍ، نمازن ہُنٛد اہتمام کَرُن، ہے، پننہِ صحتُک خیال تھاوُن۔ ٹاٹھیو بچو، اکھ بیٚیہِ نصیحت چھُس بہٕ یژھان تۄہہِ کَرُن، سمپل ترٛیش ٲسۍ تُہۍ استعمال کران۔ اور یِم کُرکُرے، لیز، جنک فوڈس، فاسٹ فوڈس، یِم کٔرِو ایوایڈ پننہِ زندگی منٛز۔ اگر یژھان چھُ ذہیٖن بنُن، امام بخاریس متعلق چھُ یِوان، تِم ٲسۍ دۄہس منٛز 10 بادام کھٮ۪وان۔ کۭتیاہ ذہیٖن ٲسۍ، انتہا درجٕکۍ ذہیٖن۔ بس صرف 10 بادام ٲسۍ کھٮ۪وان، پتہٕ ٲسۍ نہٕ دۄہس کینٛہہ چیٖز تناول کران۔ ذہیٖن تہِ کۭتیاہ ٲسۍ۔ اور کٲنٛسہِ اِنسان سٕنٛدِ کامیٲبی ہُنٛد، زندگی منٛز کامیاب گژھنُک راز چھُ یِہوٚے چیٖز، اگر سُہ اِنسان پننہِ زندگی منٛز کم کھٮ۪وان آسہِ۔ یہِ چھُ زندگی منٛز کامیاب گژھنُک راز۔ کروا یِمن کتھن پٮ۪ٹھ عمل کِنہٕ کِہیٖنۍ نہٕ؟ ضروٗر کرو سٲری عمل انشاءاللہ۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ، مےٚ تہِ وننہٕ بوزنہٕ کھۄتہٕ